سوٗزُن حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ۔ یہِ سوٗزُن در مکہ۔ دوٚپنس، اے عثمان، ژےٚ چھے رشتہٕ دٲری تتہِ ہنا زیادَے پہن۔ ژٕ گژھ، ژٕ دپ تِمن، دپُکھ، أسۍ چھِنہٕ جنگ کرنہِ آمٕتۍ، بلکہِ أسۍ چھِ آمٕتۍ از خانہ کعبس کیٛاہ کرنہِ؟ 8 وٕہٕرۍ چھِ آمٕتۍ یِم خانہ کعبس طواف کرنہِ۔ 8 وٕہٕرۍ آو حباب جناب محمد۔ أسۍ آے نہٕ بیٚیہِ کینٛہہ کرنہِ۔ اسہِ دِیِو اجازت، أسۍ نیرو واپس۔ فرماوان عثمان غنی ذی النورین رضی اللہ عنہ ییٚلہِ یورٕ ووت، یہِ ژاو اندر، أمِس دِتُکھ اجازت، یہِ ژونُکھ اندر۔ منٛزٕ گٔے کینٛہہ دۄہ، اورٕ چھنہٕ شیٚچھا واپس یِوان کینٛہہ۔ اورٕ آو وننہٕ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہس، اے عثمان، تو آ گیا ہے، ژےٚ دِمو اجازت ییٚمہِ ؤری، مگر چٲنِس نبیَس دِمو نہٕ ییٚمہِ ؤری اجازت کینٛہہ۔ نیر گژھ وٕچھُے کعبہٕ، کرتھ کعبس طواف۔ کرتھ کعبس۔ عثمان غنی کیٛاہ گژھِ ہا ونُن؟ بہٕ کرٕ فی الحال طواف۔ حضور چھُ ہُتہِ 200، 300، 400 کلومیٹر دوٗرِ، 400، 500 کلومیٹر دوٗرِ، تٔمِس کتہِ ترِ فِکرِ؟ سُہ چھُ 100 کلومیٹر دوٗرِ، تٔمِس کتہِ ترِ خبر؟ ول فی الحال کرٕ بہٕ کتھ۔ عثمان غنی سونٛچا، ییٚتہِ چھِ أکِس نمازِ 1,00,000 نمازن ہُنٛد ثواب، فی الحال ژھٕن بہٕ نماز پٔرِتھ۔ عثمان غنی ذی النورین رضی اللہ عنہ دپیا، ول کینٛہہ چھُنہٕ، فی الحال کرو حجر اسودس بوس۔ عثمان، تم نے کیا کیا؟ دوٚپُن، مےٚ دوٚپ، وہ طواف طواف ہی نہیں جس میں میرا نبی شامل نہ ہو۔ تُہۍ چھِو مےٚ ونان طواف کر، بہٕ کتہِ کرٕ تٔمِس بغٲر طواف؟ کیازِ ہُتہِ آسہٕ صلح حدیبیہس پٮ۪ٹھ صحابو کیٛاہ کرِمژ؟ کتھٕ۔ کیٛاہ کرِ؟ کتھٕ کرٮ۪کھ، دپٮ۪کھ عثمان غنیس آو موقعہٕ خانہ کعبس کیٛاہ کرنس؟ عثمان غنیس آو موقعہٕ عمرہ کرنس۔ نبی پاکن ووٚننکھ، دوٚپنکھ، میرے یار عثمان میرے بغیر کبھی کعبے کا طواف نہیں کرے۔ ہائے ہائے۔ یارو، یہِ تُہۍ سونٛچان چھِو، عثمان غنی کرِ نہٕ مےٚ بغٲر خانہ کعبس کیٛاہ طواف کینٛہہ۔ عثمان غنی نے وہی کیا۔ دوٚپنکھ، ہو قریش مکہ، تُہۍ چھِوا مےٚ دپان کعبس کٔرِو طواف؟ یتھ طوافس منٛز نہٕ میون نبی شٲمِل آسہِ، سُہ چھا طواف؟ سُہ چھا طواف؟ عثمان غنی، حضرت سیدنا صدیق فاروق اعظم رضی اللہ عنہ ووٚن توے، حجر اسود چھِ کنہِ، دپان اتہِ چھےٚ خانہ کعبہ کِس صحنس منٛز دفن، مےٚ کیٛاہ کرکھ؟ اتہِ چھکھ جنتٕچ کٔنۍ، مےٚ کیٛاہ کرکھ؟ دوٚپنس، کیٛازِ؟ دوٚپُن، اگر نہٕ نبی بہٕ وٕچھانَے ژےٚ بوسہٕ دِوان، فاروق اعظم کبھی نہیں دیتا۔ فاروق اعظم کبھی نہیں دیتا۔ کیازِ میں نے مصطفیٰ کو تمہیں بوسہ کرتے دیکھا ہے۔ مےٚ چھُ پنُن نبی وُچھمُت، اتھ حجر اسودس بوسہٕ دِوان، اوے چھُ دِوان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماوان عثمان غنی ذی النورین چھُ أتھۍ مکس منٛز دۄن ترٛٮ۪ن دۄہن۔ آفا گٔے، عثمان غنی آو شہید کرنہٕ۔ کیٛاہ گٔے؟ آفا گٔے، عثمان غنی کیٛاہ آو کرنہٕ؟ خبر وٲژ۔ نبی پاک علیہ الصلوۃ والسلامن فرمو یِمن صحابن، ہاں؟ فرمونکھ، اے میانیو صحابو، مےٚ سۭتۍ کٔرِو وعدٕ۔ دوٚپنکھ، کیٛاہ حض، کیٛاہ چھُ نبی؟ دوٚپُس، وعدٕ کٔرِو، اگر عثمان غنی بدرجہ شہادتس آو واتناونہٕ، أسۍ ہٮ۪مو امیُک بدلہٕ ضروٗر، ژلو نہٕ کینٛہہ۔ ہاں، ژلو نہٕ۔ یِمو دوٚپُس، ٹاٹھۍ نبی، أسۍ حض چھِ وعدٕ کران۔ فرماوان، اتہِ اوس کُل اکھ صلح حدیبیہس نِش، سُہ چھُنہٕ وٕنکٮ۪ن تتہِ موجوٗد۔ آ، سُہ چھُ ژوٚٹمُت، تتہِ چھُنہٕ سُہ وٕنکٮ۪ن کینٛہہ۔ البتہ کُل اوس، کُل بیعت رضوان، ییٚتٮ۪تھ نبی پاک علیہ السلامو کیٛاہ کرنو؟ بیعت۔ فرماوان، یِم 1400 صحابہ آے۔ کیٛاہ؟ وۄنۍ چھِ اتہِ 999۔ اکھ چھُ کتہِ؟ مکس منٛز۔ سُہ کُس چھُ؟ حضرت عثمان غنی ذی النورین۔ نبی پاک علیہ الصلوۃ والسلامن فرمونکھ، اے میانیو یارو، تیٚلہِ کٔرِو میٲنِس دستِ مبارکس پٮ۪ٹھ بیعت۔ کیٛاہ کٔرِو؟ یبایعونک اللہ، یبایعونک۔ یہِ چھُ، یِمو کٔر بیعت کتھ پٮ۪ٹھ؟ جناب محمد۔ اللہ تبارک و تعالیٰ ووتُس یِمن صحابن، دوٚپنکھ، صحابو، دکھنے میں مصطفیٰ کا ہاتھ ہے، دکھنے میں یہ آقا کا ہاتھ ہے۔ تۄہہِ ہا دِتوٕ بظٲہِر دستِ مبارک جناب محمد، مگر خیال رہے، یہ مصطفیٰ کے ہاتھ میں بیعت نہیں ہے، اللہ کے دست قدرت میں بیعت۔ یُتھ نہٕ وعدٕ خلٲفی کٔرِو، یُتھ نہٕ وعدٕ خلٲفی کٔرِو۔ فرماوان یِم درٛاے، ییٚلہِ یِمو بیعت کٔر، ییٚلہِ یِم آے یِم صحابہ، حضور علیہ الصلوۃ والسلامن تُل بیٛاکھ دستِ مبارک تھوٚد۔ کیٛاہ تُلُکھ؟ ییٚلہِ ساروی کٔر بیعت، اتھ پٮ۪ٹھ ترٛووُکھ پتہٕ کٔمۍ سُنٛد؟ دوٚپنکھ، یارو، یُس تۄہہِ یہِ دستِ مبارک چھُو نا وٕچھان، یہِ چھِ میٲنِس عثمانِ غنی سٕنٛز بیعت۔ دِتُنکھ اشارٕ، دوٚپنکھ، عثمان شہید نہیں ہوئے ہیں، بلکہ عثمان زندہ ہے۔ عثمان غنی چھُنہٕ آمُت شہید کرناونہٕ، بلکہ عثمان غنی چھُ کیٛاہ؟ زندٕ۔ اس لیے چھُ حضرت عثمان غنی سُنٛد دست مبارک یہِ۔ فرماوان عثمان غنی ذی نورین رضی اللہ عنہ سٕنٛز بیعت کٔر پانہٕ جناب محمد۔ وۄنۍ کِژھ شان چھُ عثمان غنیَس۔ حضورو فرمو پننِس دستِ مبارکس، کٔمۍ سُنٛد دستِ مبارک؟ حضرت عثمان غنی ذی نورین رضی اللہ عنہ سُنٛد دستِ مبارک۔ فرماوان ییٚلہِ یہِ بیعت کٔر یِمو صحابو، امہِ پتہٕ کٔر آیت مبارکہ نٲزِل پروردگار عالمینن۔ فرموو، لقد رضی اللہ عن المؤمنین، رب ہا گوٚو رٲضۍ یِمن مومنن۔ رب گوٚو رٲضۍ یِمن مومنن، یِمو امہِ ساتن ساتھ دیُت جناب محمد۔ یِمو امہِ ساتن شانہ بہ شانہ کھڑا روٗد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمن؟ اذ یبایعونک، یِمو بیعت کٔر تحت الشجرہ، کتھ تل کنۍ؟ کُلِس تل کنۍ۔ فعلم ما فی قلوبہم، دلوں میں تو ان پر اطمینان اتارا۔ رب کائناتن کوٚر نازل یِہنٛدٮ۪ن دلن منٛز کیٛاہ؟ اطمینان، سکون۔ امہِ پتے کوٚر پروردگار عالمینن فتح مکہ۔ دِژنکھ بٔڑ کامیٲبی، بٔڑ فتح دِژٕکھ ذاتِ پاکہِ حضرت عثمان غنی سٕنٛدِس حقس منٛز کوٚر قرآن نٲزِل ذاتِ پاکہِ حضرت۔ کرِ نا؟ کرِ نا؟ کیازِ یہِ چھُ سُہ عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ۔ ییٚلہِ نبی پاکس مالٕچ ضروٗرت ٲس جنگِ تبوک خٲطرٕ، یہِ چھِ تمہِ ساتن مالٕچ ضروٗرت ییٚمہِ ساتن قحط سٲلی ٲس۔ کیٛاہ؟ امہِ ساتہٕ ٲس قحط سٲلی عربٕچ سرزمیٖن پٮ۪ٹھ، اللہ اکبر۔ مگر امہِ ساتہٕ چھُ عثمان غنی، نبی پاک چھُ مال کران طلب۔ چھا کانٛہہ تۄہہِ منٛز یُس مال دی اللہ رب سٕنٛدِ وتہِ اندر؟ عثمان غنی چھُ بِہِتھ، یہِ گوٚو کھڑا، دوٚپُن، میانہِ نبی، بہٕ چھُس۔ میانہِ محبوب، بہٕ چھُس۔ دوٚپُن، عثمان، کیٛاہ کرکھ؟ دوٚپُن، میانہِ طرفہٕ گوٚو 100 اوٗنٹ، یا رسول اللہ۔ ییٚمِس اوٗنٹس خرچہٕ لگا جنگس منٛز، تلوار لگنس، زِرہ لگنس، باقٕے کینٛہہ لگہِ، تہِ سورُے گوٚو میون، مگر 100 اوٗنٹ گوٚو میانہِ طرفہٕ۔ حضور علیہ السلامن کوٚر مرحبا، دوٚپُن، چھا کانٛہہ یُس نبی سٕنٛدِ وتہِ منٛز، خداے سٕنٛدِ وتہِ منٛز مال خرٕچ کرِ؟ عثمان غنی گوٚو بیٚیہِ کھڑا، میرے نبی، 200 اونٹ۔ کٔژ؟ 200 اونٹ میانہِ طرفہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ الصلوۃ والسلام چھُ بیٚیہِ اعلان کران، چھا تۄہہِ منٛز کانٛہہ یُس نبی سٕنٛدِ وتہِ منٛز، خداے سٕنٛدِ وتہِ منٛز مال خرٕچ کرِ؟ حضور علیہ الصلوۃ والسلام ییٚلہِ اعلان کوٚر، عثمان غنی گٔے بیٚیہِ کھڑا، دوٚپُن، میانہِ نبی، بہٕ چھُس، میانہِ طرفہٕ گٔے 300 اونٹ۔ حضور علیہ الصلوۃ والسلامن کوٚر اعلان منبر شریف پٮ۪ٹھ بٔتھۍ بۄن۔ حضور گٔے خۄش، دوٚپُن، آج کے بعد عثمان غنی بری الذمہ ہے۔ یعنی یہِ کینٛژھا عثمان غنی کرِ، تتھ یی نہٕ أمِس حساب ہٮ۪نہٕ از دربارِ ذاتِ پاکہِ حضرت۔ تہِ کیٛاہ مطلب گوٚو؟ أمِس گوٚو رٲضۍ ذاتِ پاکہِ حضرتِ۔ أمِس گوٚو رٲضۍ حضرت اللہ جل شانہ۔ نبی پاک علیہ الصلوۃ والسلام چھُ اَکہِ دۄہ مدیٖنہ پاکس اندر، فرماو، آبٕچ چھِ قلت، آبٕچ چھِ قلت۔ فرماو، اَتہِ چھِ آبٕچ قلت، اَتہِ اوس اَکُے کیُہرا اکھ۔ أکِس انصٲریَس، یِہوٚے اوس أتھۍ پٮ۪ٹھ پنُن عیال پالان۔ نبی پاک علیہ الصلوۃ والسلام فرمونس، یہِ کیُہُر دِکھ نا مےٚ، جنتس منٛز دِمے آبہٕ نہر۔ جنتس منٛز دِمے آبہٕ نہر، جنتٕچ آبہٕ نہر کرے عطا۔ یہِ ووٚتھُس واپس، دوٚپنس، ٹاٹھہِ نبی، مےٚ نہ حض چھُنہٕ ییٚمہِ بغٲر گُزار، مےٚ نہ حض چھُنہٕ ییٚمہِ بغٲر سامان۔ میون عیال حض مرِ فاقے، سُہ حض مرِ فُقرے، سُہ حض گژھِ یا رسول اللہ ہلاک۔ مےٚ نہ حض چھُنہٕ ییٚمہِ بغٲر کانٛہہ ذٔریعہٕ آمدنی کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ چھُ عثمان غنی ذی النورین رضی اللہ عنہ تہِ تشریف فرما، یہِ چھُ بوزان۔ یہِ چھُ بوزان، أمۍ کٔڑۍ 35,000 دینار۔ 35,000 دینار کٔرِن، یِم کٔرِن أمِس کِہرِ وٲلِس کیٛاہ؟ حوالہٕ۔ یہِ کیوٗر ہیوٚتنَس مٔلۍ۔ اَمہِ پتہٕ گوٚو عثمان غنی ذی النورین در خدمت جناب محمد رسول اللہ۔ دوٚپنَس، فداک امی و ابی یا رسول اللہ۔ اے میانہِ عثمان، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپنَس، میرے نبی، یُس ژےٚ أمِس انصٲریَس وُنۍ وعدٕ کوٚرُتھ، تٔمِس دَپے ژےٚ، بہٕ دِمَے، ژٕ دِ مےٚ یہِ کیوٗر، بہٕ دِمَے جنتس منٛز آبہٕ نہر۔ اے میانہِ نبی، اگر بہٕ یہِ کیوٗر مٔلۍ ہٮ۪من، کیٛاہ مےٚ دِکھ حض جنتس منٛز آبہٕ نہر؟ دوٚپنَس، اے عثمان، آپ کو بھی عطا کیا جائے گا۔ دوٚپنَس، میرے نبی، میں نے وہ خرید لی ہے، اب میں آپ کو دے رہا ہوں۔ آپ کا وعدہ میرے سر آنکھوں پر یا رسول اللہ، میں نے مان لیا، میں نے ٹھان لی ہے۔ یہِ چھُ سُہ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، فاروق اعظم سٕنٛدِس دورس منٛز ییٚلہِ قحط سٲلی گٔے۔ کیٛاہ گٔے؟ قحط سٲلی۔ یِم دورے اَتہِ چھُ غلہٕ موجود صرف حضرت عثمان ذی النورین رضی اللہ عنہس نِش۔ فرماوان، یِمو دوٚپ، وۄنۍ کیٛاہ کرو؟ یِمو دوٚپُکھ، ہے، عثمان غنیَس نِش چھُ سورُے غلہٕ موجود، تٔمِس گژھو۔ فاروق اعظم ووٚتھ تہٕ درٛاو، یہِ گوٚو کٔمِس نِش؟ حضرت عثمان غنی ذی النورین رضی اللہ عنہس۔ ییٚلہِ اوٚت ووت، دوٚپنَس، عثمان، قحط سٲلی گٔے؟ دوٚپنَس، آ۔ دوٚپنَس، وۄنۍ کیٛاہ چھُ؟ دوٚپنَس، ژےٚ نِش چھُ غلہٕ موجود، باقٕے چیٖز چھِ موجود، بہٕ دِمَے ژےٚ۔ اگر ژےٚ رۄپَے لَوی، بہٕ دِمَے ژےٚ 2 رۄپیہِ۔ اگر 2 رۄپیہِ لَوَن، بہٕ دِمَے 4۔ عثمان غنی رضی اللہ عنہ ووٚتھُس، دوٚپُن، مجھے یہ سودا منظور، مےٚ گژھِ اَمہِ کھۄتہٕ زیادٕ منافع آسُن، مےٚ گژھِ اَمہِ کھۄتہٕ زیادٕ نفع آسُن۔ فاروق اعظم گوٚو حیران۔ أمۍ دوٚپ، یہِ چھا سُے عثمان غنی ذی النورین رضی اللہ عنہ، یُس نبی سٕنٛدِس دورس منٛز غریٖبن پٮ۪ٹھ پنُن مال اوس نِچھاور کران؟ یہِ چھا سُے عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، یُس یتیٖمن تہٕ مسکیٖنن مدد تہٕ معاونت اوس کران؟ آزے بہٕ أمِس ونان، لیکن یہِ چھُنہٕ ماننہٕ خٲطرٕ تیارٕے۔ یہِ چھُ آز معاوضہٕ ژھانڈان، یہِ چھُ آز منافع ژھانڈان، یہِ چھُ آز تمام چیٖز ژھانڈان۔ عثمان غنی ذی النورین رضی اللہ عنہ ووٚتھُس، دوٚپُن، عثمان، عمر رضی اللہ عنہ، مجھے یہ سودا منظور نہیں ہے۔ فرماوان عثمان فاروق اعظم رضی اللہ عنہ ووٚتھ دل ملول وتھنا۔ أمِس ٲس نہٕ آش کٔمِس پٮ۪ٹھ؟ حضرت عثمان غنی ذی النورین رضی اللہ عنہ پٮ۪ٹھ۔ أمِس ووٚتھ یہِ آشی، بھروسے مۄکلیو، اعتمادٕے مۄکلیو۔ یہِ ووٚتھ تہٕ درٛاو۔ فرماوان، یہِ چھُ گرٕ واتنَے، نیٚبرٕ کِنۍ چھِ آواز گژھان، عثمان غنی چھُ پنُن مال غریٖبن منٛز بٲگراوان۔ عثمان غنی چھُ پنُن مال یتیٖمن منٛز بٲگراوان۔ فاروق اعظم ووٚتھ یِمن، دوٚپُن، مےٚ ؤنۍ تو، کۭتِس منٛز دیُت عثمان غنیَن؟ دوٚپنَس، اے امیر المومنین، اس نے ہم سے کوئی پیسہ نہیں لیا۔ فاروق اعظم گوٚو حیران، دوٚپُن، أمۍ سے مےٚ وُنۍ دیُت منافع۔ أمِس دوٚپ مےٚ، اگر رۄپَے لَوی، بہٕ دِمَے 2 رۄپیہِ، اگر 1 دینار لَوی، بہٕ دِمَے 2 دینار۔ وۄنۍ کیٛازِ دیُتُن مُفتٕے یِمن غریٖبن تہٕ مسکیٖنن؟ یہِ دوریو تہٕ لاریو کٔمِس؟ حضرت عثمان غنی ذی النورین رضی اللہ عنہ۔ اے عثمان، ژےٚ مےٚ وَنیمَے وُنہِ یِتھ پٲٹھۍ۔ دوٚپُن، اے امیر المومنین، مےٚ ووٚنمَے نا، مےٚ لوٚگ نہٕ یہِ سودا، مےٚ گژھِ اَمہِ کھۄتہٕ زیادٕ۔ دوٚپُن، وۄنۍ کٔمۍ دیُتُے میٛانہِ کھۄتہٕ زیادٕ؟ زیادٕ؟ دوٚپُن، میٲنۍ رۄبن چھُ وعدٕ کوٚرمُت، یُس میانہِ وتہِ منٛز 1 رۄپے کرِ خرٕچ، تٔمِس چھُس 10 رۄپین ہٕنٛز مٔزوٗرۍ۔ دوٚپُن، اے عمر، آپ نے 1 روپیہ کا معاوضہ دیا ہے، میرے رب نے مجھے 10 روپیوں کا معاوضہ دیا ہے۔ بہٕ کرا وۄنۍ ژےٚ سۭتۍ سودا کِنہٕ پننِس خۄدایس؟ یِہوٚے عثمان غنی چھُ یِوان در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی کوٚرُن عرض، دوٚپُن، میانہِ نبی، بہٕ حض ونٛدے زُو پنُن۔ اے عثمان، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپُن، میانہِ نبی، میانہِ خٲطرٕ کر تہٕ دعا۔ میانہِ خٲطرٕ کر تہٕ دعا۔ ترٲیِو مسجد پاکس۔ عثمان غنی سُنٛد دۄہ چھُ چلان، عثمان غنی سٕنٛدِس ناوس پٮ۪ٹھ ترٲیتو از اللہ تعالیٰ سٕنٛزِ وتہِ منٛز۔ تلہ کمی کیٛاہ گژھِ؟ تلہ مالس کتہِ گژھِ کمی؟ ہاں؟ مالس کتہِ گژھِ کمی اللہ تعالیٰ سٕنٛدِس یتھ گرس ترٛاونہٕ سۭتۍ؟ ترٲیِو پنُن چندٕ، کھوٗلِو، اللہ تعالیٰ کرِوٕ برکت انشاءاللہ۔ پروردگار کرِوٕ برکت۔ یہِ مہٕ وٕچھِو تُہۍ، یہِ چھِ شُنٛگٕلۍ پورِچ مسجد، یہِ وٕچھِو تُہۍ، یہِ چھُ خۄداے سُنٛد گرٕ۔ بس، یہِ وٕچھِو تُہۍ، یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ یِم زن اورٕکۍ چھِ یِوان، تِمن تہِ چھُس بہٕ مؤدبانہٕ گُزٲرِش کران، تِم تہِ ترٛاوَن یہِ زٲنِتھ کہِ یہِ چھُ رۄب سُنٛد گرٕ۔ یہِ چھےٚ شُنٛگٕلۍ پورِچ مسجد؟ نہ، نہ، یہِ چھُ گرٕ خۄداے سُنٛد۔ ییٚتٮ۪تھ تہِ ترٛٲوِوس، تتٮ۪تھ چھُ موجوٗد۔ ییٚتٮ۪تھ تہِ ترٛٲوِوس۔ عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ یِوان اَکہِ دۄہ در خدمت جناب محمد رسول اللہ۔ عرض کوٚرنس، دوٚپنس، ٹاٹھہِ نبی، میانہِ خٲطرٕ کٔرِو دعا۔ عثمان، کیٛاہ دعا؟ دوٚپنس، ہنا گٔژھ مالس گژھٕنۍ کمی۔ ہنا گٔژھ۔ ژٕ تہٕ بہٕ کیٛاہ ونان؟ مولوی صٲب دعا کر، مالس گٔژھ گژھٕنۍ۔ مگر عثمان کیٛاہ ونان؟ مالس گٔژھ گژھٕنۍ کمی۔ نبی پاک علیہ الصلوۃ والسلامن تُلۍ پنٕنۍ دستِ مبارک، اتی لوگُن دعا کرُن کٕہٕنٛدِس بارگاہس منٛز؟ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز، عثمان غنی سٕنٛدِس حقس منٛز۔ یُتھُے دعا لوگُن کرُن، جبریل آو در خدمت جناب محمد۔ عرض کوٚرُن، دوٚپُن، ٹاٹھہِ نبی، رب چھُے دپان، ییٚلہِ عثمان غنی سٕنٛدِ خٲطرٕ یہِ دعا کرکھ۔ دوٚپُن، اے جبریل، مےٚ چھُ عثمان ونان۔ دوٚپُن، رب چھُے دپان، ادٕ چھُ ونان، مگر ژٕ کٔرۍزٮ۪س نہٕ کینٛہہ، کیٛازِ اگر ژےٚ دعا کوٚرُتھ، مےٚ لگہِ نہٕ کٕہٕنۍ تہِ چارٕ چون دعا قبوٗل کرنس۔ اے جبریل، تیٚلہِ کیٛاہ؟ رب چھُے دپان، أمِس کٔرۍزِ نہٕ یہِ دعا، بلکہِ یہِ چھُے اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز کران کاروبار۔ رب چھُے دپان، یہِ چھُ میٲنِس دربارس منٛز، یہِ چھُ مےٚ سۭتۍ کاروبار کران، اس لیے عثمان غنی کے مال میں کمی نہیں بلکہ روزانہ برکت ہو جائے گی۔ اتھ مالس گژھِ دۄہ کھۄتہٕ دۄہ برکت۔ اتھ مالس گژھِ دۄہ کھۄتہٕ دۄہ برکت۔ از دربارِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ کیازِ یہِ چھُ سُہ عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ، ییٚمِس نبی پاک علیہ الصلوۃ والسلام چھُ فرماوان، اے عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ مےٚ جنتس منٛز ساتھی۔ جنتس منٛز چھُ ساتھی کُس؟ حضرت عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ۔ کٔمِس؟ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ عن ابن عمر رضی اللہ تعالیٰ عنہ قال، فرمو جناب حضرت عمر رضی اللہ عنہ کرن بیان، فرمو جناب محمد، لكل نبي خليل في أمتي۔ دوٚپنس، اے عثمان ذی نورین رضی اللہ عنہ، ہر أکِس نبیَس چھُ کانٛہہ نتہٕ کانٛہہ دوس اوسمُت۔ ہر أکِس نبیَس چھُ کانٛہہ نتہٕ کانٛہہ دوس اوسمُت۔ اہن حض، اے محبوب علیہ الصلوۃ والسلام، فرموو، إن خليلي عثمان بن عفان، میون دوس چھُ حضرت عثمان بن عفان رضی اللہ عنہ۔ ییٚمِس دوس ونہِ جناب محمد رسول اللہ، ییٚمِس یار ونہِ جناب محمد۔ محمد رسول اللہ، وَن میانہِ جوانا، تٔمِس کیٛاہ منصب آسہِ، تٔمِس کیٛاہ مرتبہ آسہِ، تٔمِس کیٛاہ میانہِ جوانا مقام آسہِ؟ یُتُے یوت نہٕ کینٛہہ، عن طلحة بن أبي عبيد الله رضي الله تعالى عنه قال، قال النبي صلى الله عليه وسلم، لكل نبي رفيق ورفيقي بعيني في الجنة۔ دوٚپُن، ہر کٲنٛسہِ چھُ اکھ رفیق آسان، میون رفیق چھُ جنتس منٛز میون عثمان غنی۔ فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، نبی پاک علیہ الصلوۃ والسلام چھُ اکہِ دۄہ تشریف نِوان، یِم کھٔتۍ اُحد پہاڑس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ پہاڑس پٮ۪ٹھ ییٚلہِ کھٔتۍ، ییٚلہِ پہاڑس پٮ۪ٹھ تھووُکھ پنُن قدمِ مبارک، سۭتۍ چھُس حضرت عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت عمر رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اے وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، فرماوان یُتھُے حضور علیہ الصلوۃ والسلام اتھ اُحد پہاڑس پٮ۪ٹھ تشریف نِوان، فرماوان أمۍ اُحد پہاڑن لوگ کیٛاہ؟ نژُن۔ ییٚلہِ نژُن لوگُن، حضور علیہ الصلوۃ والسلامن کوٚرنس بیان، دوٚپُن، اے اُحد پہاڑ، قرار کر، سکوٗن کر، ٹھہراو کر، ژےٚ کیٛازِ لوگُتھ نژُن؟ کیٛاہ ژےٚ چھے نا پتہ؟ ژےٚ پٮ۪ٹھ چھُ اکھ صدیق، زٕ شہید، بیٚیہِ اکھ نبی، یعنی اکھ اوس نبی جناب محمد رسول اللہ، بیٚیہِ اوس سیدنا صدیق اکبر رضی اللہ عنہ، بیٚیہِ اوس حضرت فاروق اعظم تہٕ عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ۔ وُنہِ شہید گژھنے، میرے نبی نے پہلے ہی ان کو بشارت دے دی ہے۔ دنس قرار کر، ٹھہراو کر، سکوٗن کر۔ نبی پاک علیہ الصلوۃ والسلام چھُ اکہِ دۄہ درٛاے جناز پرنہِ۔ اتہِ آو جناز برونٛٹھ کُن در خدمت جناب محمد۔ حضور علیہ السلام پوٚرُس نہٕ جنازٕ۔ صحابو کوٚر عرض، ٹاٹھہِ نبی، کیٛاہ دلیل؟ فرمونس، یہِ شخص اوس عثمان غنیس سۭتۍ بغض تھاوان۔ یہِ شخص اوس عثمان غنی ذی نورین رضی اللہ عنہ سۭتۍ کیٛاہ تھاوان؟ بغض تھاوان، عداوت تھاوان، کینہٕ تھاوان، حسد تھاوان۔ اس لیے مصطفیٰ اس کا جنازہ۔ تو یہِ گوٚو بغضس پٮ۪ٹھ میانہِ جوانا، حسدس پٮ۪ٹھ۔ تِمن لُکن کیٛاہ وَن؟ یِمو حضرت عثمان غنی ذی نورین رضی اللہ عنہ ووٚن کٲفِر۔ ہاے ہاے۔ مگر میانیو عزیزو، میانیو جوانو، اللہ تبارک و تعالیٰ چھُ قرآن کریمس اندر فرماوان، اهدنا الصراط المستقيم۔ أسۍ چھِ دعا منگان، خدایا، اسہِ ہاو سیٚز وتھ۔ چھنا؟ اسہِ پکناو سیٚزِ وتہِ پٮ۪ٹھ۔ ترجمہ کنز الایمان، امام احمد رضا خان فاضل بریلوی علیہ رحمہ فرماوان، اسہِ پکناو سیٚزِ وتہِ پٮ۪ٹھ۔ یہِ چھُ بیت المال خٲطرٕ۔ بیت المال چھُ اہم چیٖز۔ فاروق عثمان غنی، حضرت عمر رضی اللہ عنہ چھُ یہِ رٲیِج کوٚرمُت کہِ اگر کانٛہہ غریٖب آسہِ، مسکیٖن آسہِ، محتاج آسہِ، تِمن غریٖبن تام چھُ یہِ واتان، محتاجن تام۔ یہِ گژھِ ہر أکِس علاقس منٛز بیت المال قٲیِم آسُن۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ آباد، رب کرِ خانہٕ آباد۔ کُنہِ ساتہٕ چھِ تمہِ آیہِ تہِ کنڈِشن گژھان، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن سماجس اندر۔ کانٛہہ چھُ تمہِ آیہِ غریٖب آسان، ییٚمِس نہٕ کِہیٖنۍ چھُ آسان، تمہِ ساتہٕ چھُ یِہوٚے بیت المال تۄہہِ بکار یِوان۔ اس لیے اتھ کٔرِو بھرپوٗر تعاوُن، بھرپوٗر ٲسِوس مدد کران انشاءاللہ۔ أسۍ منگان دعا نمازِ منٛز، اهدنا الصراط، خدایا اسہِ پکناو کتھ پٮ۪ٹھ؟ سیٚزِ وتہِ پٮ۪ٹھ، مگر صراط الذين أنعمت عليهم، تِمن ہٕنٛز سیٚز وتھ، یِمن پٮ۪ٹھ ژےٚ کیٛاہ کوٚرُتھ؟ انعام۔ انعام کوٚرُتھ، اکرام کوٚرُتھ، عزت دیُتُتھ تِمن، وقار دیُتُتھ، مگر تِمن ہٕنٛز نہٕ کینٛہہ، غیر المغضوب علیہم، تِمن پٮ۪ٹھ، تِمن ہٕنٛز نہٕ وتھ نہٕ کینٛہہ، یِمن پٮ۪ٹھ ژےٚ کیٛاہ کوٚرُتھ؟ غضب۔ یِمن ژےٚ غضب کوٚرُتھ نٲزِل، یِمن ژٕ ناراض گوٚکھ، یِم ژےٚ واصلِ جہنم کٔرتکھ، تِمن ہٕنٛز وتھ ہٲوزِ نہٕ پروردگارا کینٛہہ۔ قرآن کریم فرماوان، أتھۍ قرآنس منٛز فرماوان، تِم کم گٔے یِمن ہٕنٛز ژےٚ وتھ چھے ضروٗرت، یِمن بہٕ رٲضۍ گوس، یِم مےٚ رٲضۍ گٔے۔ من يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا۔ رب چھُ دپان، تِم گٔے تِم یِمن پٮ۪ٹھ بہٕ رٲضۍ گوس۔ تِم کم گٔے؟ تِم گٔے تِمے یِمو اطاعت کٔر خداے سٕنٛز تہٕ بیٚیہِ رسوٗلِ خداے سٕنٛز۔ یِم رٲضۍ گٔے، یِمن رٲضۍ گوٚو ذاتِ پاکہِ حضرتِ سیدنا عثمان غنی ذی النورین رضی اللہ عنہ کٔمۍ سٕنٛز اطاعت کٔر؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن فرماوان، من یطیع اللہ، یِمو اطاعت کٔر کٔمۍ سٕنٛز؟ تِمے چھِ انعام یافتہٕ۔ تِمنٕے پٮ۪ٹھ کوٚر انعام ذاتِ پاکہِ حضرتِ۔ اوے کوٚر رسول اللہ صلی اللہ علیہ وسلمو بیان، فرمووُکھ، اصحابی کالنجوم، دوٚپُن، میٲنۍ صحابہ چھِ آسمانن ہٕنٛدٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ، ییٚمۍ سُنٛد ژٕ دامن رٹکھ، ژٕ چھُکھ کامیاب۔ ژٕ چھُکھ کامیاب۔ سُہ چاہے پتہٕ امیٖرِ معاویہ کیازِ آسہِ، رضی اللہ تعالیٰ، ژٕ ییٚمۍ سُنٛد تہِ دامان صحابو منٛز رٹکھ، ژٕ چھُکھ کیٛاہ؟ کامیاب۔ کیازِ تِم صحابہ ٲسی ہدایتس پٮ۪ٹھ، تِم صحابہ ٲسی ہدایتس پٮ۪ٹھ، تِم چھی نوٗر، تِم چھی تارکن ہٕنٛدۍ پٲٹھۍ چمکان، تِم چھی تارکن ہٕنٛدۍ پٲٹھۍ پرٛزلان، تِم چھی تارکن ہٕنٛدۍ پٲٹھۍ روشن۔ ییٚمۍ سُنٛد ژٕ دامان رٹکھ، تو دنیا میں بھی کامیاب ہے۔ رب چھی دپان، یِم انعام یافتہ لُکھ کم چھی؟ ول بہٕ ونے۔ قرآنن کوٚر بیان، ومن یطیع اللہ، تِم لُکھ یِمو اطاعت کٔر ذاتِ پاکہِ حضرتِ۔ وۄنۍ عثمان غنی سٕنٛز کٔمۍ سٕنٛز اطاعت کران؟ بلکہ فرماوان حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، دپان ییٚلہِ عثمان غنی ذی النورین رضی اللہ عنہ تنہا ٲسۍ نا چھلان پنُن پان، چھنہ باتھ روٗمس منٛز گژھان، أسۍ چھِ سٲری پلو نٮ۪بر کڑان، لیکن عثمان تنہا میں بھی سارے کپڑے نہیں نکالتا تھا۔ یُتھ اوس حیا، یُتھ اوس حیا۔ اللہ اکبر۔ یِہوٚے عثمان غنی ذی النورین رضی اللہ عنہ، عائشہ صدیقہ رضی اللہ عنہا کران بیان، دپان نبی پاک علیہ السلام چھُ اکہِ دۄہ حجرے مبارکس منٛز بِہِتھ تشریف فرما، فرمان پِڈلہِ مبارک چھِ گٔمٕتۍ نٔنۍ جناب محمد، اور اوٚن تشریف حضرت ابو بکر صدیق رضی اللہ عنہ۔ نبی پاکن دیُتُس اجازت، صدیق اکبر رضی اللہ عنہ ژاے اندر، حضور روٗدۍ أتھۍ حالتس منٛز۔ اور آو حضرت فاروق، اجازت دیُتُس نبی پاک علیہ السلام، فاروق اعظم تہِ ژاو، کتھٕ کرن، کلام کوٚرُن، حضور روٗدۍ أتھۍ حالتس منٛز۔ اور آو حضرت عثمان غنی ذی النورین رضی اللہ عنہ، دروازے کو دستک دی۔ آقا نے کہا، کون ہے؟ عثمان نے کہا، آقا میں ہوں۔ آقا نے دروازہ کھولا تو آقا علیہ الصلوۃ والسلام، ییٚلہِ عثمان غنیَن دروازٕ کھوٗل، حضور علیہ الصلوۃ والسلام گٔے کھڑا، تہبند مبارک سنبھولُکھ، پِنڈلہِ مبارک کرٮ۪کھ غٲب۔ یعنی یِمن پٮ۪ٹھ تھووُکھ پنُن تہبند۔ عائشہ صدیقہ رضی اللہ عنہا چھِ وٕچھان، ییٚلہِ یِم سٲری درٛاے، عائشہ درٛاے أنٛدرٕ نٮ۪بر۔ دوٚپُن، میانہِ نبی علیہ السلام، بہٕ حض وَندے زُو۔ دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، اورٕ آو حضرت سیدنا صدیق اکبر رضی اللہ عنہ، تُہۍ روٗدِو تِتھَے پٲٹھۍ۔ اورٕ آو حضرت فاروق اعظم رضی اللہ عنہ، تُہۍ روٗدِو تِتھَے پٲٹھۍ۔ اورٕ ژاو حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، تُہۍ ؤتھِو تھوٚد، تۄہہِ تھٲیِو پننہِ پِنڈلہِ مبارک ژوٗرِ۔ دوٚپُن، عائشہ، کرِ نا نبی تٔمِس حیا، ییٚمِس عرشٕکۍ ملک آسن حیا کران؟ عثمان غنیَس چھِ عرشٕکۍ ملک کیٛاہ کران؟ کاش یہ حیا ہمارے جوانوں میں آتی، کاش یہ حیا یِیہِ ہا۔ وٕنکٮ۪ن کٮ۪ن جوانن، یِم حضرت عثمان غنی سُنٛد دۄہ چھِ مناوان، یِم أمۍ سٕنٛز کانفرنس چھِ مناوان، یِم أہنٛدِس ناوس پٮ۪ٹھ بٔڑۍ بٔڑۍ بینر چھِ لگاوان، تِمن جوانن چھِ میٲنۍ سلوٹ۔ لیکن میرے جوانو، عثمان غنی کا حیا بھی دیکھو، عثمان غنی کا کردار بھی دیکھو، عثمان غنی کا وتیر وتیر بھی دیکھو۔ ییٚلہِ ام رقیہ رضی اللہ تعالیٰ، حضرت رقیہ رضی اللہ عنہا انتقال پر ملال کوٚر، ییٚلہِ جنگِ بدرس منٛز شریٖک گٔے نہٕ حضرت عثمان غنی ذی النورین رضی اللہ عنہ، کیازِ تمہِ ساتہٕ ٲس حضرت رقیہ رضی اللہ عنہا بیمار۔ ییٚمہِ ساتہٕ پتہٕ تٔمۍ انتقال پر ملال کوٚر، نبی پاک علیہ الصلوۃ والسلامن تُج ام کلثوم رضی اللہ تعالیٰ عنہا، یۄس تٔمِس بیٛاکھ کوٗر ٲس، دوٚپُن، عثمان، ایک بچی نے انتقال کر لیا ہے، اب میری دوسری بچی لے لو۔ بلکہ فرمووُس رسول اللہ صلی اللہ علیہ وسلمن، دوٚپُن، اگر مےٚ 40 کورِ تہِ آسان أکِس حدیثس منٛز، تِم تہِ دِمہٕ ہا حضرت عثمان غنی ذی النورین رضی اللہ عنہس۔ بلکہ فرمونس، اگر 100 کورِ آسہٕ ہم، تِم تہِ دِمہٕ ہن حضرت عثمان غنی ذی النورین رضی اللہ عنہس۔ ٹاٹھہِ نبی کتھ چیٖزس؟ دوٚپُن، عثمان کے حیا کو۔ عثمان غنی سٕنٛدِس حیاہس، پردس، وتیرس، وقارس۔ رب فرماوان، علماء ونان، انعام یافتہٕ لُکھ کم گٔے؟ من یطیع اللہ، یِمو اطاعت کٔر کٔمۍ سٕنٛز؟ خداے سٕنٛز۔ ورسول، بیٚیہِ کٔرٕکھ اطاعت ذاتِ پاکہِ حضرت جناب محمد رسول اللہ۔ فاولئک مع الذین انعم اللہ۔ پس یِمے چھِ کیٛاہ؟ انعام یافتہٕ لُکھ۔ یِمے چھِ انعام یافتہٕ لُکھ۔ من النبیین۔ گۄڈٕنِچ جماعت چھِ کۄس؟ نبیینن ہٕنٛز۔ والصدیقین۔ گوٚو صحابہ ہٮ۪کن نہٕ نبی ٲسِتھ، سۄ چھِ الگ جماعت۔ اَمہِ پتہٕ یِم ترٛےٚ صفت چھِ، یِم چھِ یِمن صحابن منٛز موجود۔ صدیق تہِ چھِ، شہداء تہِ چھِ، صالحین تہِ چھِ۔ اللہ اکبر۔ تو پتہ چلا صحابن منٛز چھِ یِم ترٛٮ۪نوَے صفت موجود۔ تو وقت کیو میانیو عزیز ساتھیو، حضرت عثمان غنی ذی النورین رضی اللہ عنہ کتھ کتھ جنگس منٛز کٔر شریک، کتھ کتھ جنگس منٛز سپدیو شٲمِل، اور کوٗتاہ مال کوٚرُن اللہ تعالیٰ سٕنٛز وتہِ منٛز خرٕچ تہٕ کِتھ پٲٹھۍ آو بدرجے شہادتس واتناونہٕ حضرت عثمان غنی ذی النورین رضی اللہ عنہ۔ بیٚیِس جمعہ۔